بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ آز چھِ اَسہِ پَرُن اختر محی الدیٖنَس مُتعلِق، لیکھٕنۍ پانٛژھ جملہٕ۔ اختر محی الدیٖن چھُ کٔشیٖرِ ہٕنٛدیو مشہوٗر تہٕ افسانہٕ نِگارو منٛز شُمار کرنہٕ یِوان۔ یِم چھِ واریاہ افسانہٕ لیکھمٕتۍ۔ موج تہِ چھِس اکھ افسانہٕ لیکھمٕتۍ۔ چھِ تِمو افسانو منٛز اکھ مۄختصر افسانہٕ۔ رے تہِ چھِ تٔمۍ سُنٛد اکھ افسانہٕ۔ اختر محی الدیٖن ٲسۍ لال بازرٕ سرینگرٕ روزان۔ سُہ گوٚو 22 مئی 2001 عیسویَس منٛز ییٚمہِ عالمہٕ۔ دَپان اختر محی الدیٖن ہسا چھُ واریاہ مشہوٗر، یہِ ہسا چھُ مشہوٗر افسانہٕ نِگارو منٛز یِوان شُمار کرنہٕ۔ یہِ گوٚو الگ، مطلب چھُ یہِ یِمو نِش۔ أمۍ ہسا چھِ واریاہ افسانہٕ لیکھمٕتۍ۔ موج تہِ چھِ اَتھ منٛز اَکھ افسانہٕ، سُہ تہِ چھِ أمۍ لیٚچھمٕژ۔ رے تہِ چھِ اَکھ اَتھ منٛز افسانہٕ، سُہ تہِ چھِ أمۍ لیٚچھمٕتۍ۔ اختر محی الدیٖن ہسا اوس روزان، کَتہِ اوس روزان؟ سرینگرٕ لال بازرٕ۔ سُہ گوٚو 22 مئی، 22 مئی ہسا اوس تَمہِ دۄہ 2001 عیسویَس منٛز گوٚو سُہ ییٚمہِ عالمہٕ، گوٚو موٗد سُہ۔ پَتہٕ چھِ اَتھ ریٚیہِ افسانَس منٛز چھِ ترٛےٚ قٕسمہٕ کِردار۔ دَپان اَتھ یُس یہِ ریٚیہِ افسانہٕ چھُ، اَتھ منٛز چھِ ترٛےٚ قٕسمہٕ کِردار۔ بٔڑ ریٚیہِ، بَجہِ ریٚیہِ، نِچہِ ریٚیہِ تہٕ بِلہِ بِچُر۔ یِم چھِ ترٛےٚ اَتھ منٛز کران کٲم۔ بَجہِ ریٚیہِ آسہٕ ویٚچھِ سفید پکھ کٔرِتھ، زَن تہِ تِمَن اوس سالَس گژھُن۔ تِم آسہٕ تِتھ پٲٹھۍ پَکان، زَن آسہٕ پنٛنہِ آسنُک جشنہٕ مَناوان۔ مطلب، دَپان ہسا چھِ، یِم آسہٕ ویٚچھِ ویٚچھِ، سفید پَکھٕ آسَکھ کٔرِتھ۔ تِم آسہٕ زَن تِتھ پٲٹھۍ دوران، زَن آسہٕ تِم سالَس کوٚتام گژھان۔ تہٕ تِم ہسا آسہٕ تِتھ کٔنۍ پَکان، زَن تِم آسہٕ پنٛنہِ آسنُک جشنہٕ، گوٚو خوشی آسہٕ تِم مَناوان۔ پَتہٕ چھُس دوٚیِم، نِچہِ ریٚیہِ۔ نِچہِ ریٚیہِ آسہٕ زَنہٕ بَجَن ریٚیَن ہٕنٛز داین ہٕنٛدۍ پٲٹھۍ أنٛدۍ أنٛدۍ گَتھ گیوٗر کَران۔ مطلب، یِم نِچہِ ریٚیہِ آسہٕ، یِم آسہٕ بَجَن ریٚیَن أنٛدۍ أنٛدۍ پَکان۔ دایہِ یِتھ پٲٹھۍ چھِ پَکان، یِم آسہٕ گَتھ گیوٗر کٲشِر پٲٹھۍ أنٛدۍ أنٛدۍ آسَکھ پھیران۔ اَکھ سفید پَکھ کٔرِتھ شاہزٲد کھٔژ أکِس درٛمَن کُٹھِس پٮ۪ٹھ۔ دَپان، یُس یہِ شاہزٲد ٲس، بٔڑ تھٔز بادشاہ کوٗر، یہِ ریٚیہِ، یہِ کھٔژ أکِس درٛمَن کانجہِ پٮ۪ٹھ۔ پَکان مُضطراب دِتھ ساز وایان کھٔژ اَسمانَس۔ کٲشِر پٲٹھۍ، یہِ ٲس پَکھَن ٹاس ٹاس کَران تہٕ کھٔژ اَسمانَس کُن۔ أمِس پَتَے کھٔژ اَکھ، أکِس پَتَے واریاہ ریٚیہِ۔ دَپان، أمِس پَتَے کھٔژ اَکھ ریٚیہِ، تَمہِ پَتَے کھٔژ أمِس پَتہٕ واریاہ ریٚیہِ۔ پَتہٕ چھُ بِلہِ بِچُر۔ بِلہِ بِچُر چھُ ترٛیٚیِم اَتھ، مگر لَنجہِ پٮ۪ٹھُک بِلہِ بِچُر اوس وُپھ وُپھ کٔرِتھ شِکار کرنہٕ وَلنَس آمُت۔ دَپان، یُس یہِ لَنجہِ پٮ۪ٹھ اوس بِلہِ بِچُر، یہِ اوس شِکار کٔرِتھ وَلنَس آمُت۔ مطلب، یہِ اوس شِکارَس پرٛاران، أمِس اوس شِکار کھیوٚن۔ باقی وَسَلام۔